أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. ولا تنكحوا ولا تنكحوا ما نكح ما نكح آباؤكم آباؤكم من النساء من النساء إلا ما قد سلف إلا ما قد سلف. إنه إنه كان كان فاحشة فاحشة ومقتا ومقتا وساء سبيلا. وساء سبيلا. حرمت عليكم حرمت عليكم أمهاتكم أمهاتكم وبناتكم وبناتكم وأخواتكم وأخواتكم وعماتكم وعماتكم وبنات الأخ وخالاتكم وخالاتكم وبنات الأخ وبنات الأخ وبنات الأخت وبنات الأخت وأمهاتكم اللاتي وأمهاتكم اللاتي أرضعنكم أرضعنكم وأخواتكم من الرضاعة وأخواتكم من الرضاعة وأمهات نسائكم وأمهات نسائكم وربائبكم اللاتي وربائبكم اللاتي في حجوركم في حجوركم من نسائكم اللاتي من نسائكم اللاتي دخلتم بهن. دخلتم بهن. فإن لم تكونوا فإن لم تكونوا دخلتم بهن دخلتم بهن فلا جناح عليكم فلا جناح عليكم وحلائل وحلائل أبنائكم الذين أبنائكم الذين من أصلابكم من أصلابكم وأن تجمعوا وأن تجمعوا بين الأختين بين الأختين إلا ما قد سلف إلا ما قد سلف. إن الله إن الله كان كان غفورا رحيما. غفورا رحيما. غفورا رحيما. صدق الله العلي العظيم. صدق الله العلي العظيم. یِم آیات کریمات سورۃ النساء اَسہِ وٕنکیٚنَس تلاوت کَرِ، اور یہِ کوٚر اَسہِ تلاوت وٕنکیٚنَس سورۃ النساء آیت نمبر 21 پٮ۪ٹھٕ 23 تام۔ اور اَتھ منٛز چھِ اَسہِ گۄڈٕنٮ۪تھ وٕچھِنۍ تجویٖدٕکۍ قوٲعد یِم چھِ، زِ تجویٖدٕکۍ قوٲعد کیٛاہ چھِ اَتھ منٛز۔ اَتھ منٛز تجویٖدُک قٲیدٕ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، تَتھ منٛز چھِ یِوان واو۔ واو یُس چھُ، اَمیُک مخرج چھُ دونوں ہونٹ، دونوں ہونٹ، جبکہ گول ہونٹ۔ پتہٕ چھِ لام، لامُک مخرج چھُ زبان کا سر، یعنی اور اوپر کے آٹھ دانتوں کے مسوڑے۔ یعنی زبٲنۍ ہُنٛد یُس کَل چھُ آسان، زیٚوِ ہُنٛد یُس کَل چھُ آسان، یہِ گژھِ پیٚٹھمٮ۪ن ٲٹھن دَنٛدَن ہٕنٛدۍ ماز بیرِ سۭتۍ لارُن۔ ماز بیرِ سۭتۍ لارُن۔ یِتھے پٲٹھۍ نوٗنُک تہِ چھُ یِہوٚے مخرج۔ زبان کا سر اور اوپر کے دانتوں کے مسوڑے ایک ناب سے دوسرے ناب تک، ایک ناب سے، ناب چھِ وَنان کینٛہہ دَنٛدَس یُس تیز چھُ آسان، پیوٚر چھُ آسان۔ ایک ناب سے دوسرے ناب تک۔ یِتھے پٲٹھۍ حا اور عین، حا تہٕ عین، اَمیُک کیٛاہ مخرج چھُ؟ وسط حلق، یعنی حلق کا بیچ والا حصہ۔ ہٹِس منٛز باگ یُس حصہٕ چھُ آسان، اَتے کُس چھُ نیران؟ حا۔ بیٛاکھ گوٚو اَتھ منٛز نون ساکن کا قاعدہ۔ جس نون پر جزم ہو، اس کو نون ساکن کہتے ہیں۔ ترجمہٕ تہٕ مختصر تفسیٖر یُس چھُ، تَتھ منٛز کیٛاہ چھُ؟ تَتھ منٛز چھُ اَسہِ ییٚتٮ۪تھ یِوان حُکم تِمَن زَنٮ۪ن ہُنٛد بیان کرنہٕ، یِمَن زَنٮ۪ن سۭتۍ نکاح کرُن حرام چھُ۔ یِمَن زَنٮ۪ن سۭتۍ نکاح کرُن چھُ حرام۔ تہٕ اللہ جل شانہ جل مجدہ چھُ اَتھ منٛز ارشاد فرماوان۔ کیٛاہ چھُ ارشاد فرماوان؟ ولا تنکحوا ما نکح، بیٚیہِ مسا کٔرِو تُہۍ نکاح۔ ما بمعنی من، تُہۍ مسا کٔرِو نکاح تِمن سۭتۍ یِمن سۭتۍ نکاح آسن کٔرمٕتۍ تُہنٛدیو، یِمن زنٮ۪ن سۭتۍ نکاح آسن کٔرمٕتۍ تُہنٛدیو مالیو، تُہنٛدیو مالیو۔ کیٛازِ مٲلۍ یَس سۭتۍ کوٚرمُت، سُہ بَنیٛاے وَرمٲلۍ۔ وَرماجہِ سۭتۍ کَتہِ آسہِ نکاح جٲیِز؟ الا، لیکن، لیکن ما قد سلف من فعلکم فانہ معفو عنہ، یعنی برونٛٹھ، یہِ حُکم نٲزِل سپدُن برونٛٹھ یُس یِتھ پٲٹھۍ کانٛہہ واقعہ اوس آمُت یا یِتھ پٲٹھۍ کانٛہہ گوٚمُت اوس کُنہِ جایہِ، تَتھ کیٛاہ چھِ وَنان؟ لیکن ما قد سلف، یہِ پَتھ کُن گوٚو، من فعلکم، تُہٕنٛز کٲم، فانہ معفو عنہ، سُہ چھُ معاف، سُہ چھُ، انہ، سُہ، ای نکاحہن، یعنی تِہُنٛد نکاح، کان فاحشۃ، سُہ چھُ بُر، ومقتا، بیٚیہِ چھُ سببا للمقت من اللہ وہو اشد البغض، بیٚیہِ چھُ سُہ سبب خۄداے سٕنٛدِ ناراضگی ہُنٛد۔ دَپان سۄ خۄداے سٕنٛدِ طرفہٕ سُہ ہسا گوٚو واریاہ بغض ییٚلہِ کٲنٛسہِ سُنٛد آسان چھُ، تَتھ چھِ عربی پٲٹھۍ یِوان مقتا وَننہٕ۔ وساء سبیلا، بیٚیہِ چھُ سُہ یَچھِ وَتھ، خراب وَتھ، طریقا ذالک، سبیلا طریقا ذالک۔ حرمت علیکم امہاتکم، حرام چھِ آمٕژ تۄہہِ پٮ۪ٹھ کرنہٕ تُہٕنٛز ماج۔ ان تنکحوہن وشملت الجدات من قبل الاب والام۔ تۄہہِ پٮ۪ٹھ آیہِ حرام کرنہٕ تُہٕنٛز ماج، یعنی ماجن سۭتۍ نکاح کرُن۔ اور اتھ منٛز چھُ شٲمِل نانۍ، تِم ٲسۍتن مٲلۍ سٕنٛدِ طرفہٕ یا ٲسۍتن ماجہِ ہٕنٛدِ طرفہٕ۔ وبناتکم، بیٚیہِ تُہٕنٛز کورِ۔ وشملت بنات الاولاد وان سفل۔ اتھ منٛز آے اولادن ہٕنٛز پتہٕ، لڑکن ہٕنٛز کورِ یا کورٮ۪ن ہٕنٛز کورِ، یِم سارنٕے سۭتۍ نکاح کرُن چھُ حرام۔ واخواتکم من جہۃ الاب والام، بیٚیہِ یِتھَے پٲٹھۍ تُہٕنٛز بیٚنہِ، سَگ بیٚنہِ گٔے أسۍ تہِ، وَرٕ بیٚنہِ تہِ، پَتہٕ ٲسِن سُہ مٲلۍ سٕنٛدِ طرفہٕ یا ٲسِن ماجہِ ہٕنٛدِ طرفہٕ، سُہ تہِ چھُ حرام۔ وعماتکم، بیٚیہِ تُہٕنٛز پۄپھٕ، ای اخوات آبائکم و اجدادکم، یعنی یِم تُہٕنٛز پۄپھٕ آسَن، یِم بیٚنہِ آسَن تُہٕنٛدٮ۪ن مالٮ۪ن ہٕنٛز یا تُہٕنٛدٮ۪ن بٕڈبَبَن ہٕنٛز بیٚنہِ آسَن، تِم چھِ تۄہہِ پٮ۪ٹھ حرام۔ وخالاتکم، ای اخوات امہاتکم و جداتکم، یعنی خالاتکم، تُہٕنٛز ماس، یِم بیٚنہِ آسَن تُہٕنٛزن ماجن ہٕنٛز یا تُہٕنٛزن نانٮ۪ن ہٕنٛز بیٚنہِ آسَن، تِم تہِ چھُ حرام۔ وبنات الاخ، یِتھَے پٲٹھۍ باوٕز، وبنات الاخت، بیٚیہِ بیٚنزٕ۔ وتدخل فیہن بنات اولادہن، اَتھ منٛز چھِ شٲمِل بیٚنزن تہٕ باوزن ہٕنٛدۍ شُرۍ تہٕ کورِ تہِ۔ وامہاتکم اللاتی ارضعنکم، بیٚیہِ تُہٕنٛز دۄدٕ ماجہِ، بیٚیہِ تُہٕنٛز دۄدٕ ماجہِ، تِمن سۭتۍ نکاح کرُن تہِ چھُ حرام۔ قبل استکمال الحولین خمس رضاعات کما بینہ الحدیث۔ قبل استکمال الحولین۔ تہٕ دَپان، یہِ دۄدٕ مٲج کر بَنہِ؟ ییٚلہِ یہِ 2 ؤرِین اندر اندر دی بَچَس۔ بَچہٕ چھُ وٕنہِ کیٛاہ؟ 2 وُہُر گژھنَے، اَتھ اندر اندر کیٛاہ دی سُہ؟ دۄد دی تہٕ سُہ بَنٮ۪س حرام، سُہ بَنٮ۪س دۄدٕ مٲج۔ البتہ یہِ چھُ چوٗنٛکہِ یہِ صاحبِ کِتاب تفسیٖر چھُ امام شافعی سُنٛد مُقلد، یِم چھِ شوافع اور أسۍ چھِ حنفی۔ اور حنفیَن نزدیٖک 2.5 ؤرِین اندر اندر تہِ اگر کانٛہہ بَچہٕ پننہِ ماجہِ کیٛاہ چھُ کران؟ دۄد چھُ چٮ۪وان، سُہ چھُ تَس کیٛاہ بَنان؟ دۄدٕ مٲج بَنان اور یہِ چھُ تَس پٮ۪ٹھ حرام گژھان۔ سانہِ چھِ تھوڑا وُسعت، حرام گژھان۔ دۄد ژَٹنَس منٛز چھِ أسۍ 2 ؤری وَنان، 2 ؤری علاوٕ چھِنہٕ جٲیِز۔ البتہ دۄدٕ مٲج بَننَس منٛز چھِ سون مسلک یُس چھُ، تَتھ منٛز چھُ زیادٕ احتیاط اور زیادٕ، یہِ ہسا یہِ، بٮ۪نِفِٹ اور زیادٕ کیٛاہ چھِ وَنان اَتھ، سیفٹی۔ اَمہِ موٗجوٗب کیٛاہ چھِ، اَمہِ موٗجوٗب چھِ آمٕتۍ 2.5 ؤری تھاونہٕ۔ کَتھ 2.5 ؤری تھاونہٕ؟ دۄدٕ رَگ ثٲبِت گژھنہٕ خٲطرٕ۔ دۄدٕ رَگ ثٲبِت گژھنہٕ خٲطرٕ۔ ہاں، 2.5 ؤرِین اندر اندر۔ دۄد چاوُن چھُنہٕ 2 ؤری علاوٕ جٲیِز کینٛہہ تہِ۔ البتہ دۄد رَگ ثٲبِت گژھنہٕ خٲطرٕ چھِ 2.5 ؤری۔ حولين خمس رضاعات كما بينه الحديث۔ یِتھَے پٲٹھۍ امام شافعی چھُ وَنان کہِ یہِ ہسا گژھِ چیوٚن، یہِ گژھِ پانٛژِ پھِرِ ژٕہ دیُن۔ کیٛاہ گژھِ؟ پانٛژِ پھِرِ ژٕہ دیُن، اَدٕ ہسا گژھِ ثٲبِت یہِ۔ مگر سون مسلک چھُنہٕ یہِ۔ سون مسلک چھُ کم ٲسۍتن، یا اَکہِ پھِرِ چیٖتن یا 100 پھِرِ چیٖتن، بہرحال دۄدٕ رَگ چھُ ثٲبِت سپدان۔ یہِ چھُ امام شافعی سُنٛد چوٗنٛکہِ مسلک بیان کران۔ سون مسلک چھُنہٕ یہِ کینٛہہ تہِ۔ وأخواتكم من الرضاعة، بیٚیہِ تُہنٛز دۄدٕ بیٚنہِ۔ ويلحق بذلك بالسنة البنات منها وهن من من أرضعتهن موطوءته والعمات والخالات وبنات الأخ وبنات الأخت منها، لحديث يحرم من الرضاع ما يحرم من النسب، رواه البخاري ومسلم۔ یِتھَے پٲٹھۍ دَپان، تُہٕنٛز کیٛاہ؟ تُہٕنٛز دۄدٕ بیٚنہِ۔ أتھۍ سۭتۍ چھِ شٲمِل یِوان کرنہٕ حدیٖث کہِ حُکمہٕ سۭتۍ دۄدٕ بیٚنٮ۪ن ہٕنٛز کورِ، اور تِم چھِ تِم آسان، وهن من أرضعتهن، تِم گٔے تِم یِمن تِمو دۄد آسہِ چیومُت۔ موطوءته والعمات والخالات، یِتھَے پٲٹھۍ گٔے پۄپھ بیٚیہِ ماس، یعنی دۄدٕ رَگہِ گٔے۔ وبنات الأخ وبنات الأخت منها، یِتھَے پٲٹھۍ دۄدٕ رَگہِ کٮ۪ن یِم باوزٕ آسن بیٚیہِ بیٚنہِ زٕ آسن، منها۔ لحديث يحرم من الرضاع ما يحرم من النسب۔ یہِ حدیث چھُ فرماوان، کیٛاہ دۄد چاونہٕ سۭتۍ چھِ تِم رِشتہٕ حرام گژھان، یِم رِشتہٕ دٲری سۭتۍ حرام گژھان چھِ۔ رواه البخاري ومسلم، اتھ چھِ حدیث پاکس روایت کران بخاری تہٕ مسلم۔ وأمهات نسائكم وربائبكم، بیٚیہِ تُہنٛز، وأمهات نسائكم، بیٚیہِ تُہنٛز ہش ماج۔ وربائبكم جمع ربيبة وهي بنت الزوجة من غيره۔ ربیبہ کتھ چھِ ونان؟ سۄ ہسا گوٚو وهي بنت الزوجة من غيره، خانداری ہٕنٛز کوٗر۔ خانداری ہٕنٛز کوٗر، یعنی کٲنٛسہِ کوٚر کٲنٛسہِ سۭتۍ نکاح، أمِس چھِ بیٚکہِ نکاحٕچ کانٛہہ کوٗر سۭتۍ۔ یہِ تہِ چھُ حرام أمِس پٮ۪ٹھ۔ کَس پٮ۪ٹھ؟ وَرمٲلِس پٮ۪ٹھ۔ اللاتي في حجوركم، یِم تُہنٛز تربیتس منٛز چھِ۔ تربونها صفة موافقة للغالب فلا مفهوم لها۔ یہِ ہسا چھِ اکھ صفت، اتھ چھنہٕ کانٛہہ مفہوٗم۔ تِم آستن تُہنٛز تربیت منٛز یا مت ٲستن تربیت منٛز، بہرحال ییٚلہِ ماجہِ سۭتۍ آو کرنہٕ، کوٗر گٔے حرام۔ من نسائكم اللاتي دخلتم بهن، تِمو زنیو منٛز یِمن سۭتۍ تۄہہِ نکھ نزدیٖک کوٚرمُت چھُ، أي جامعتموهن، یِمن سۭتۍ تۄہہِ صحبت کوٚرمُت چھُ۔ فإن لم تكونوا دخلتم بهن فلا جناح، اگر نہٕ تۄہہِ تِمن سۭتۍ صحبت چھُو کوٚرمُت کینٛہہ، تیٚلہِ چھُنہٕ تۄہہِ پٮ۪ٹھ کانٛہہ گُناہ، في نكاح بناتهن إذا فارقتموهن۔ کَتھ تِمن سۭتۍ نکاح کرنس منٛز، ییٚلہِ تُہۍ تٕہنٛزن ماجن دِیِو طلاق، تٕہنٛزن ماجن کیٛاہ دِیِو؟ طلاق دِیِو، تِمن سۭتۍ ہیٚکِو کٔرِتھ۔ مگر ماجن کر دِتو طلاق؟ تِمن نکھ نزدیٖک کرنہٕ برونٛٹھ۔ ٹھیٖک؟ وحلائل أزواج أبنائكم الذين من أصلابكم، بیٚیہِ تُہنٛز نۄشہِ۔ کیٛاہ؟ تُہنٛز نۄشہِ۔ تہنٛدٮ۪ن تِمن شُرٮ۪ن ہٕنٛز خانداری یِم تہنٛدِ پُشتہٕ منٛز چھُ۔ بخلاف من تبنيتموهم فلكم نكاح حلائل۔ یِم تُہۍ کیٛاہ چھِو بناوان؟ یِم تُہۍ کیٛاہ چھِو وَنان؟ بخلاف من، اَتھ کیٛاہ وَنان؟ نہ۔ کھُلہِ تہٕ کیٛاہ چھِ وَنان؟ منٛگتہٕ، منٛگتہٕ۔ یِم تۄہہِ منٛگتہٕ آسنو بنٲومٕتۍ۔ کیٛاہ؟ یِم تۄہہِ منٛگتہٕ آسنو بنٲومٕتۍ۔ تہٕ منٛگتہٕ یُس آسہِ، تٔمۍ سٕنٛز خانداری سۭتۍ ہیٚکہِ یہِ نِکاح کٔرِتھ۔ کُس؟ یہِ منٛگتہٕ روٚچھمُت چھُ۔ کیٛازِ پَنُن نیٚچوٗ ما چھِ؟ یہِ چھُ منٛگتہٕ۔ پَتہٕ منٛگتہٕ زَن موٗد، أمۍ سٕنٛز خانداری روٗز أتی۔ کیٛاہ روٗز؟ أتی۔ یہِ ہیٚکہِ أمِس سۭتۍ نِکاح کٔرِتھ۔ کیٛاہ ہیٚکہِ؟ یہِ ہیٚکہِ أمِس سۭتۍ نِکاح کٔرِتھ۔ البتہ پننِس نیٚچوِس سٕنٛز خانداری سۭتۍ نہٕ، نۄش چھُ حرام گژھان۔ پوٗرٕ فِکرِ۔ وَأَن تَجْمَعُوا بَيْنَ الْأُخْتَيْنِ، بیٚیہِ جمع کٔرِو تُہۍ دۄن بیٚنٮ۪ن، دۄن بیٚنٮ۪ن، یعنی أکی چھُ کوٚرمُت دۄن بیٚنٮ۪ن سۭتۍ نِکاح، یہِ تہِ چھُنہٕ جٲیِز۔ یہِ تہِ چھُنہٕ جٲیِز۔ مِن نَسَبٍ أَوْ رَضَاعٍ بِالنِّكَاحِ وَيُلْحِقُ بِهِ، یعنی تِم ٲسۍتن سَکہٕ بیٚنہِ یا ٲسۍتن دۄدٕ بیٚنہِ۔ یا ٲسۍتن سَکہٕ بیٚنہِ ٲسۍتن یا۔ اگر حظ موٗد کانٛہہ، أکِس بیٚنہِ سۭتۍ اوس کوٚرمُت، موٗد کانٛہہ، پَتہٕ بیٚنہِ سۭتۍ۔ کُس موٗد؟ مِثال اَکھ، مطلب، اَکھ بیٚنہِ مَے۔ مَے۔ آ، تَتھ سۭتۍ، تیٚلہِ چھُنہ أکِس طلاق دیُن، یا چھُ اَکھ مَے۔ گژھان سُہ مَے۔ آ۔ بیٛاکھ بیٚنہِ، سُہ ہیٚکہِ نہٕ کٔرِتھ۔ أکِس چھُنہ کٔرِتھ اَکھ۔ آ، یہِ تہِ۔ اچھا، ويلحق بهن بالسنة الجمع بينها وبين عمتها وخالتها ويجوز نكاح كل واحدة على الانفراد، یہِ ووٚن پانے یِمو۔ وملكها معا ويطأ واحدة إلا، اچھا۔ دَپان أتھۍ سۭتۍ، اَکھ چھِنہٕ دۄن بیٚنٮ۪ن سۭتۍ اَکی ٹایمہٕ نِکاح کَرُن جٲیِز کینٛہہ۔ یِمنٕے سۭتۍ چھِ شٲمِل بحُکمِ حدیٖث، بحُکمِ سُنت۔ کیٛاہ چھِ شٲمِل؟ جمع کَرُن پۄپھِ تہٕ باوزِ۔ جمع کَرُن پۄپھِ تہٕ باوز ہٮ۪کو نہٕ أکی ساتہٕ نِکاحَس منٛز تھٲیِتھ کینٛہہ۔ یِتھَے پٲٹھۍ ماس تہٕ بیٚنٕز، یِمَن سۭتۍ ہٮ۪کو نہٕ أکی ساتہٕ نِکاح کٔرِتھ کینٛہہ۔ اور جٲیِز چھُ بیٚیہِ نِکاح کَرُن تِمو منٛز پرٛٮ۪تھ أکِس سۭتۍ الگ پٲٹھۍ۔ کیٛاہ؟ الگ پٲٹھۍ۔ أکِس دیُت طلاق، تٔمۍ سُنٛد عدت گوٚو برابر، یا اَکھ مَے، وۄنۍ ہٮ۪کو بیٚکِس سۭتۍ۔ وملكها معا، یِتھَے پٲٹھۍ، یعنی تِم یِن غُلامی منٛز بناونہٕ۔ ملكهما معا، تِمن دُشوَے ہٮ۪کو نہٕ باندی تھٲیِتھ کینٛہہ۔ اچھا، ويطأها واحدة، ويطأها، بیٚیہِ یۄس صحبت کران تِمو منٛز أکِس، یہِ چھُنہٕ جٲیِز کینٛہہ تہِ۔ لكن ما قد سلف، یہِ اَمہِ برونٛٹھ گوٚو، یعنی یہِ حُکُم نٲزِل گژھنہٕ برونٛٹھ، یہِ کیٛاہ اوسُکھ عربہٕ کیو لوٗکو کوٚرمُت، تَتھ في الجاهلية من نكاحكم بعد ما ذكر فلا جناح عليكم فيه۔ اَتھ یہِ کیٛاہ ذِکر آو کرنہٕ، اَتھ پٮ۪ٹھ چھُنہٕ تۄہہِ کانٛہہ گۄناہ۔ إن الله، پٔزۍ پٲٹھۍ چھُ خۄداے بخشن ہار، لما سلف منكم، تَتھ یہِ کیٛاہ تۄہہِ برونٛٹھ پتہٕ کالہِ کوٚروٕ، قبل النهي، یعنی ممٲنیت گژھنہٕ برونٛٹھ۔ رحيما بكم، سُہ چھُ رحم کٔرِوُن تۄہہِ پٮ۪ٹھ، في ذلك، اَتھ بارس منٛز۔ تہٕ وۄنۍ چھُ پتہٕ بیٚیہِ تہِ یِوان کینٛہہ یِمن سۭتۍ نِکاح کرُن حرام چھُ۔ یہِ پرو انشاءاللہ صُبحٕکِس سبقس منٛز۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔